عوام کی مسائل کو اعلی حکام تک پہنچانے کے لیے سہارا کشمیر سہارا کشمیر ہر نیوز کے ساتھ الرحمن الرحیم ناظرین السلام علیکم شتون میزبان ڈار محمد رفیع سہارا کشمیر سے شتون خیر مقدم ناظرین اچھکن شالبگ گامس من شالبگ ڈسٹرک گاندربل تقریباً 15 کلومیٹر دور ناظرین اج سن مہمان موہن مقبول کھانڈے صاحب عرف موہن مقبول تبردار نم شاعری سے وابستہ بچپن پہ ناظرین کرو کات موہن مقبول تبردار صاحب ست ام سندی زندگی متعلق کرو زانچ کوشش کرو ام سن شاعری متعلق مقبول صاحب السلام علیکم وعلیکم السلام تہ ون تو مے تہ کوتاہ کال گو یس شاعری ست وابستہ لگ بھگ وہ ویری پہ گو مے اس سی پندن تان پوس بچپن اد کیا وہ ویری پہ گوس بہ یس آو تہ کچھ لگ مچ غزل چھنی سان لچھ مچ لگ بھگ اکھ ہتھ تہ تروہ اگر رہبر سن کت کرو تہند رہبر کس گونک اوسمت جناب اس گھان مدر سلطان عرفنس یس مخدم بادشاہ ونان امس نش گھان مے اس نوان پانس ست ست پتہ یل یہ ایج کن یسن یہ تو بچپنس من مے گو خیال بہت گھو ات کن یوتھ مدرسے گھان کھسان وسا گوس بہ اپ کن تر اتب کن ات گئی مے نظر سنی یہ جلو ہو مچھن پانس پتہ کی ام پہ گوس بہ سوپر سوپور علاق تتہ اس از صبح از صبح تم ون ات کم سوزک سلطان صبن یور مطلب ات مز مے ورائے آسنا کھا ات برابر ونان اورے مچھ پنس پانس ام سات پتہ کی کیا گو تو یہ کیا گو اچھا بہت گھان اوت اوت اچھا ام اس دے ات یہ بوٹ لگت یہ سا ثے مے دس ادس بہ کیا لاگ دن ث لاگ مین چپن مے دس مے کھور لوکٹ تھیو ٹت پہ ات چل چا کرت لگت مگر بہ گھس ات مز یہ گوکے سوال بہ گھس ات مز یہ مگر مے پائی ام سا یہ کیا گو تو ہو کیا گو تو یل بہ دراس بہ لگ بھگ گھان امس مزہ جمعہ دہ جمعہ دہ اچھا اچھا تو یہ مے کتھا وتھا ونان ات من امس شی وری شین ورین چھس بہ امس نش گھان شی وری گئی ام دپ آز ہسا چھو روزن یت آز ہسا کھسن گھر کی دس ہتس بہ کیا کر یہ دپن چی چی آز کم اتت اس واریا بہت امس ریش دار حس اند یمو دپ ہت یم سا وون گبرا چے پزی مان کیا چھو تت یوان گھان مس ادس تیل بوز بہ تہدی نا ام سا اس نمس ست کی ام سا دن وہ وری پتھ کن گوس بہت آ لگ بھگ اس بہ ام سات بنوم ام سا شی وری گئی پنچہ وہر مثال اس سپدیومت بہ ام سات شتوہس من چلان دم سات ام اس روتس بہ رات ست ات ان سکول اپ کن تہ امس حوالہ کورمت یہ آسان چیز سات اس کران کی ام ون انس گاش ان چھا سہل کت سوچس مے کیا پتہ مثال ات مدن دپن ان سا یم کتاب یور یم ات کتاب دن سا ان سا ہم کتاب یور مے اس ان یہ پھرا ات کتاب یہ پھرا دپن امس گاش ان نسا چھ سہل کتھا کی مگر مے پن موجود پتہ وت تی کیا گو تو ہو کیا گو بس بدل عالمس من اپت دپا تو یہ مطلب دور یت ببر دور ات اچھی گب یا کٹ کھا اپ کن تو ات کیا ات تھز حفاظت مس ات مے ست لنج تار تھم کس لنج ست لنج تار ان کن یہ بند مین
دوٚپُن یہِ ہسا چھے ہایٹیشن تار پیٚٹھۍ کِنۍ اَہن یہِ ہسا چھے دِوان دام خٲلی اَتھ چھُ خطرات اَنُن اَتھ اگر گاو یا گانٹھ یی اَتھ دِیہِ ہُک دٲرِتھ تہٕ پَتہٕ چھُنہٕ پاے دَزکھا تہٕ کیٛاہ گژھان مےٚ دوٚپُس یورٕ اَتھ حظ چھُ مےٚ سَتَن ہُک پھیوٗرمُت اَتھ چھُ مےٚ گول بَنومُت یہِ چھُ لَگومُت مےٚ مین تارِ منٛز اَتھ چھِ مےٚ زٕ ہُکۍ بَنٲومٕتۍ یِمن چھِ گول بَنٲوِتھ اَپٲرۍ کِنۍ یِم نہ حظ چھُنہٕ پٮ۪نُک خطرٕ کیٚنٛہہ مگر مےٚ چھَنہٕ اَمہِ ساتہٕ پاے یہِ کیاہ چھِ وَنان تہٕ بہٕ کیاہ چھُس جواب دِوان یہِ چھُنہٕ مےٚ پاے جواب تہِ کُس چھُ مِثالن دِوان مےٚ ووٚن تۄہہِ تَمہِ وِزِ تۄہہِ یہِ وُہ ؤری ٲسۍ تہٕ تَمہِ وِزِ ٲسۍ تۄہہِ نِکاح گوٚمُت حظ نہ مِثالن یہِ گوٚو پَتہٕ ییٚلہِ بہٕ اَتہِ شیٚیہِ وٲرۍ درٛاس اَتہِ کِتابَن پھیوٗر دِونَس اَتھ منٛز تہٕ پَتہٕ گوٚو سرینَگرَس منٛز مےٚ یہِ مِثالَن چالوٗ اَتھ منٛز اَمہِ پَتَے گوٚو مےٚ اَتھ کُن اَمہِ پَتَے چھُس بہٕ وَنان اَتھ منٛز شار پانَس چھَم نہٕ پَتہ کینٛہہ مِثال یِتھ کٔنۍ بہٕ چھُس جِناب قلم کاکد مِثال دِلہٕ کھنٛجَن پٮ۪ٹھ کاکد پٮ۪ن پٮ۪ٹھ ییٚمہِ ساتہٕ اورٕ یِوان چھُ أنٛدرٕ چھُ بوٗزان أنٛدرٕ ییٚمہِ ساتہٕ مےٚ آو یہِ دٕنَن ہِش چھےٚ گژھان اَتھ منٛز یہِ تہِ چھَنہٕ پَے مےٚ وَنان کیٛاہ چھُ تہٕ وَنان کُس جِناب آز قۄدرَتٕے مگر آواز چھا نٮ۪بر گژھان کِنہٕ کِہیٖنۍ نہٕ بہٕ چھُس تُلان قلم تہٕ لیکھان چھُس بہٕ یہِ بہٕ پانہٕ چھُس لیکھان یہِ چھُ مےٚ وۄتھان سیوٚد پٲٹھۍ یُس بہٕ یہِ لیکھان مطلب یہِ چھُ بہٕ وۄتھان وۄنۍ ییٚمہِ ساتہٕ اَتھ کُنہِ جایہِ نۄقتہٕ اوسُم گژھان سُہ بہٕ یِتھ کٔنۍ رٮ۪تَس تام تہِ اوس نہٕ اَتھ یِوان آکَر نہ اوس دِوان دَپان ٲسۍ وَن سا کیٛاہ پیٚو یَتھ منٛز یہِ ییٚمہِ ساتہٕ بہٕ وَتہِ پَکان چھُس مِثال اَتھ منٛز اَچھا أسۍ حظ آیہِ اَتہِ پٮ۪ٹھٕ بہٕ اوسُس قٲلیٖن کٲم کَران اَمہِ ساتہٕ قٲلیٖن کٲم کَران بہٕ ووتُس اَمہِ موٗجوٗب یور شالبُگَس منٛز نَتہٕ ٲسۍ أسۍ صفا قٔدلہٕ مٔلِک صٲبُن چھُنا صفا قٔدلہٕ مٔلِک صٲبُن آ چٲنٛدۍ پٔنٛدۍ تَتی اَتھ منٛز تحریٖک پٮ۪ٹھ ووتُس بہٕ یور آ مگر گرٛٹہٕ اوس چَلان لُکَن ٲس نہٕ پَتہ کینٛہہ ییٖژ ہَن تَتھ اَتھ منٛز اَتھ گوٚو دٔسی اَمہِ ساتہٕ مِثال یِتھ کٔنۍ بہٕ حظ نیوٗنَس پۄپھتٕر بٲے دوٚپُن ہے ژٕ کیٛاہ چھُکھ وَنان یہِ ژٕ وَنان چھُکھ وَتہٕ بٲژَن یِتھ کٔنۍ ژٕ لیکھنٲیزِ مےٚ سُے مےٚ کیٛاہ چھِ پَے بہٕ کیٛاہ چھُس بہٕ چھُس وَنان زبٲنی دوٚپُن وَلہٕ سا بہٕ ہاوَے یُن أمۍ حظ نیوٗس بہٕ شالبُگ خانڈے صٲبَس نِش پۄپھتٕر بٲے اَدٕ تہٕ أمۍ دیُت دوٚپنَس تَلہٕ سا یہِ چھُ وَنان یِتھ کٔنۍ یہِ کیٛاہ چھُ أمۍ ییٚمہِ ساتہٕ بوٗز خانڈے صٲبُن دوٚپُن ہے یہِ مۄختہٕ دان چھُ وَنان مطلب یِتھ کٔنۍ تَپَتہٕ وٕچھُن دِلہٕ کھَنجَن مےٚ کاکَد پیٚن مےٚ ڈیری ٲس مےٚ لۄکٕٹ اَتھ منٛز اوس کُنہِ جایہِ مگر مےٚ چھِنہٕ پَے بہٕ کِتھ کٔنۍ چھُس یہِ وَنان اَتٮ۪تھ چھُس بہٕ گَنڈٕ ٲلوَن تہِ سیوٚد پٲٹھۍ پَنٕنۍ پَرہا اَتھ منٛز لیکھان اچھا خانڈے صٲبَن ووٚن جِناب یَتھ لیکھُت آسہِ سُہ لیکھَے بہٕ سُہ ؤنۍزِ یَتھ نہٕ لیکھُت آسہِ سُہ ؤنۍزِ نہٕ کیٚنٛہہ مےٚ چھِ پٮ۪وان گۄڈنٮ۪تھٕے اَتھ لیکھُت وَنُن کَتھ غزلَس چھُ پٮ۪وان گۄڈنٮ۪تھ لیکھُت وَنُن یہِ خانڈے صٲبُن اچھا لیکھان لیکھان چھُ اَتھ منٛز بَنوو أمۍ رَف پَتہٕ دوٚپ بَنووُس مِثال رَفہٕ پَتہٕ پَنٕنۍ کیٚنٛہہ اَصٕل ہُم دوٚپنَس سُہ تۄہہِ یار ییٚمِس چھُے نہٕ پانَس حِساب کیٚنٛہہ ژٕ ہَسا کٔرۍزِ اَتھ پٲروی اگر ژےٚ پونٛسہٕ چھُے کانٛہہ سُہ ؤنۍزِ مےٚ أمِس ؤنۍزِ نہٕ کیٚنٛہہ مطلب آ مگر یِم سا کٔژ آیہِ کیٚنٛہہ چھُ یہِ لیکھان لیکھان اچھا اَمہِ پَتہٕ چھِ دَپان وۄنۍ ہَسا گوٚو یہِ بہٕ کِنۍ مثالَن اَتھ منٛز یہِ ہَسا چھُ ریڈیو کَشمیٖرَس دیُن لایق بہٕ چھُس تٔمۍ سٕنٛدِ کَتہِ کَترِ زارا ہیوٗ گِنٛدان مےٚ چھَنہٕ پَے گۄڈنیُکُے شعر اہن حظ آ گۄڈنیُکُے شعر اوس بیوٚن بیوٚن حِساب آسہِ پانَس تہٕ پَرَس مےٚ مُقدَرَس کیٛاہ لیکھِتھ گوٚوُم وَرزٕنۍ ہے واپان کِتھ بٲے دَرَس مےٚ مُقدَرَس کیٛاہ لیکھِتھ گوٚوُم بوٗز حظ پوٚر مےٚ بِسمِلہ پنٛنِسٕے گَرَس ژاس سُے اَندَر کیٛاہ بہٕ کَرَس پوٚر مےٚ بِسمِلہ پنٛنِسٕے گَرَس ژاس سُے اَندَر کیٛاہ بہٕ کَرَس حُکمہِ اللہ یی چھُم تی بہٕ پَرَس مےٚ مُقدَرَس کیٛاہ لیکھِتھ گوٚوُم آو کُس ژاو کُس یَتھ جِلدٕ کِس گَرَس ہوٗتَے ہا ہا کَران سُہ درٛاو آو کُس ژاو کُس یَتھ جِلدٕ کِس گَرَس ہوٗتَے ہا ہا کَران سُہ درٛاو شالبٕکۍ مقبوٗل ژےٚ کیٛاہ پوٚرُت کیٚہنہٕ منٛز کیٛاہ تانۍ کیٚہنَے ژےٚ سُرُت شالبٕکۍ مقبوٗل ژےٚ کیٛاہ پوٚرُت کیٚہنہٕ منٛز کیٛاہ تانۍ ژےٚ کیٚہنَے سُرُت مقبوٗل اقبال چھُ نِش درٛامُت سَرَس مےٚ مُقدَرَس کیٛاہ لیکھِتھ گوٚو مےٚ ووٚن حظ یہِ ژےٚ آز تہِ تخلُس تھوٚمُت چھُ مہان مقبوٗل تَبردار حظ
یہِ تھرٛوا تۄہہِ گۄڈٕ چھُنہٕ تۄہہِ تھوٚمُت کِہیٖنۍ حظ، یہِ کَتہِ گوٚو اچانک؟ یہِ آو اورٕ، یہِ اورٕ آو، یہِ اورٕ آو، تی کَرا بہٕ اَتھ دَزوَس کِنہٕ بَدَل کٲنٛسہِ ہُنٛد دیُن؟ تقریٖباً کٔتۍ کٔلۍ بعد آو یہِ تخل اوس تۄہہِ تھاونہٕ محمد مقبول تبردار حظ؟ یُتھُے أمۍ کِتابہٕ پھیرٕ شےٚ ؤری گٔژھتھٕے، مِثال ییٚمہِ ساتہٕ وُہ وُہر اوسُس، شےٚ ؤری گٔے اَتھ، بہٕ کٔژ وُہر سَپدیوس؟ شَتوُہ وُہر سَپدیوس نہ؟ اَتی پٮ۪ٹھٕ گوٚو اوس پانسٕے تامے یہِ پَچلان، اوٚتام اوس نہٕ نوٚن کینٛہہ. ییٚلہِ پَتہٕ شالبَگَس منٛز بہٕ ووٚتھُس یور، ییٚتہِ کٔرٕکھ نہ پٲروی، اَتھ اوس یہِ مےٚ دٮ۪لہٕ پیٹٮ۪ن پٮ۪ٹھ کیٚنٛہہ لیکھان، یہِ ڈیری پٮ۪ٹھ لیکھان، مےٚ ٲس نہٕ پَنٕنِچ پانٕچ پاے کینٛہہ، مگر چھَڑان اوسُس نہٕ بہٕ کینٛہہ. اَکھ چیٖز اوس مےٚ، ییٚمہِ ساتہٕ قلم اوٚن مےٚ چَندَس منٛز اوسُس، بہٕ کیٛازِ اوسُس تھاوان یہِ زَن مےٚ سَڑکہِ پٮ۪ٹھ کُنہِ ساتہٕ یی ہا، یہِ زَن آ یہِ زَن أنٛدرٕ کُنہِ ساتہٕ بارو دی مےٚ سَڑکہِ پٮ۪ٹھ راتھ کیُتھ، مےٚ اوس آسان قلم کامہِ اَمہِ موٗجوٗب تھاوُن کیٛاہ، یِتھ کٔنۍ وٕنۍکٮ۪س چھِ مےٚ ترٛےٚ کاپی آسان برٛونٛٹھ کَنہِ، وٕنۍکٮ۪س چھَس بہٕ ییٚمہِ ٹایمَس یی چاہے کُنہِ تہِ جایہِ گژھِ، یہِ چھُنہٕ یہِ شَب بیدٲری تہِ کوٚر نہ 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 مےٚ گوٚو گرٛٹہٕ شُر سُلطانہِ ٲر پِنُن ہر کُنہِ جایہِ، مگر پرٛٮ۪تھ کُنہِ جایہِ. مگر عام طور چھِ وَنان سٲری شٲعر صٲب یِم دِوان چھِ، اَسہِ حظ چھِ راتھ کیُتھ دِوان زیادٕ وٕزِنۍ یِوان، أسۍ راتھ تہِ کَران. تِم جِناب چھِ رہبَرَس نِش گژھان یُس أمِس مِثالَن تربیت چھُ دِوان، مگر مےٚ چھِ سُلطانہِ ٲر پِنُن جَلوَس منٛز، اَتھ کُس ثبوٗتٕے چھُ؟ بہٕ آسہٕ نہٕ کٲنٛسی رہبَرَس راتھ، مےٚ چھےٚ لاسان یۄس بہٕ پیٖرَس نِش گژھٕ، دربیشَس نِش گژھٕ، سُہ کَتھ وَنَس مِثالَن سُہ چھُ تَدابیٖن کَران، بِلکُل رُکاوَٹ چھُنہٕ کَران کینٛہہ. یَس نِش بہٕ گژھٕ سُلطانہِ ٲرپِن سُنٛد جَلوٕ اَتھ منٛز بنٛد گژھُن، راس تہِ راس آسہٕ نہٕ بہٕ کٲنٛسہِ، مےٚ کَرِ ہے واریاہ لَگُن. یُس تُہۍ تہِ وَنان سُلطان عٲرِف سُنٛد سُہ جَلو چھُ سُہ سُلطانہِ ٲرپِن تِم کاپی غلام حسن بِسمہِ اللہ سُلطانہٕ للوت منٛزباگ شیٖنَس قاسم کھاے دِلہِ ٲیٖنَس، سُلطانہٕ للوت منٛزباگ شیٖنَس قاسم کھاے دِلہِ ٲیٖنَس، کیٛاہمے لیوٚکھنَم عزٲلیٖنَس قاسم کھاے دِلہِ ٲیٖنَس. وٕچھُم شیٖر اَتھ منٛز سُبحان اللہ، گاشو گاہ ترٛاوان نوٗرِ اللہ، پٲرۍ پٲرۍ لَگے اَتھ زٔبیٖنَس قاسم کھاے دِلہِ ٲیٖنَس. مےٚ ؤنۍ تو حظ تۄہہِ اَمہِ پَتہٕ یُس تۄہہِ ووٚنوُ مےٚ اَکھ واقعہ وٕنِس تھٲیِو کِتاب تہٕ پَتھَر حظ، مےٚ ووٚن تۄہہِ واقعہ گوٚو، تۄہہِ ووٚنوُ تۄہہِ مُقدِس صٲبنہِ سۭتۍ، بہٕ ہَسا اوسُس لۄکُٹ اوسُس، بہٕ اوسُس ناو محبوٗب عالم حُسین، تَتہِ ہَسا سَمکھے مےٚ کُسان بُزرگ کِتھ کھنڈرات بِلکُل اَندر گَر، دوٚپُن اَتھ مُتعلِق ؤنۍ تو صٲبُن گوس اَتہِ حظ وٕچھ مےٚ مِثالَن زنٛگ اَکھ وٕچھ مےٚ سفید پَلو لٲگِتھ اَکٲے زنٛگ، شُر خیالَس منٛز بہٕ گوس اَتھ کُن، بہٕ دوٚپ یہِ کیٛاہ چھُ، ییٚلہِ بہٕ اَتھ کُن گژھان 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 چھُس اَتٮ۪تھ یہِ زنٛگ چھِ آسان اَندَر کُن کھنڈرات منٛز آیہِ، ییٚلہِ اَتھ منٛز ژایہِ اَتھ گوٚو پَردٕ بٕتھِ، بہٕ نیرَن نہ وۄنۍ نٮ۪بَر اَتھ منٛز آ بہٕ دوٚپ مےٚ اَتہِ گوٚو بُزرگ اَتھ منٛز ریش دار حظ تھٲوِتھ اَتھ پٮ۪ٹھ، دوٚپُن وَن سا یہِ غلطی کیٛازِ گٔژھ ژٕ کوٚت یور؟ مےٚ دوٚپمَس جِناب مےٚ وٕچھ یِتھ کٔنۍ زنٛگ، بہٕ دوٗرَس أتھۍ پَتہٕ شُرۍ کَیاس، پَتہ چھَم نہٕ کینٛہہ ژاس، وۄنۍ حظ سَلٲو بہٕ واپَس، یَتھ حظ گوٚم پَردٕ، اَدٕ کیٛاہ بہٕ کوٚت گژھٕ ییٚتہِ؟ دوٚپُن دوٚپُن یِمہٕ ہُنٛدرٕ ٲسۍزِ نہٕ بیٚیہِ دُبارٕ کَران کینٛہہ. مےٚ دوٚپمَس جِناب اَتھ گٔے معٲفی، آیے نہٕ کَرٕ نہٕ بہٕ کینٛہہ، پَتہ چھَم نہٕ کینٛہہ، دوٚپُن یِژھ غلطی ٲسۍزِ نہٕ کَران کینٛہہ، بوٗز حظ یور اگر یِوان آسَکھ سیوٚد پٲٹھۍ ٲسۍ یِوان یور، آ یِمو ہُنٛدرٕ ٲسۍزِ نہٕ کَران کینٛہہ، یِتھ کٔنۍ گژھان گاوا. مےٚ دوٚپمَس جِناب معٲفی، بہٕ چھُس منٛگان معٲفی. دوٚپُن اَچھا نِیو رۄبَس حوالہٕ، آیے نہٕ ٲسۍزِ نہٕ کَران کینٛہہ، تہِ درٛاس بہٕ نٮ۪بَر. ییٚلہِ بہٕ نٮ۪بَر چھُس نیران یِم مےٚ سۭتۍ چھِ یِم چھِ، اَمہِ پَتہٕ روٗد مےٚ ہوش پانَس حظ چھَنہٕ مےٚ پَے زَنہٕ بٕے اَتٮ۪ن اِنسانٕے نہ دِمہٕ بہٕ نہ کینٛہہ، اَمہِ پَتہٕ یور اَنہِ گوٚٹ ہیوٗ. پَتہٕ چھِ وَنان ییٚمہِ ساتہٕ بہٕ ہُمَن سۭتۍ ترٛاو دَپان یِہُنٛد وَنُن چھُ، یِم چھِ دَپان، مےٚ دوٚپ یِمَن مٔلِک صٲبنہِ نِش کَمرٕ زٲے بہٕ کَتہِ چھُس، مٔلِک صٲبُن آ یارَن تہِ آ یِمَن تہِ یِمَن چھِ یِمَن دَپان بہٕ اوسَے آ ییٚلہِ ہَسا ژٕ اَتھ منٛز ژاکھ، اَسہِ دوٚپ أسۍ وٕچھو ژٕ کوٚت گوکھ، مگر أسۍ نہ سا بہرے نہٕ اَندَر گژھنَس کینٛہہ، اورٕ ہَسا گٔے کَنہِ، دوٚپُن أسۍ ہَسا وُہ اَتہِ چھِ گژھان کَنہِ، اَسہِ ہَسا باسیو ڈینجَر یہِ کَنہِ یہِ کُس یہِ چھُنہٕ أمۍ سُنٛد فورُس کینٛہہ، یہِ کُس چھُ لَگاوان؟ یِم چھِ مےٚ ترٛےٚ حملہٕ کَران کَنٮ۪ن ہِنٛدۍ، اورٕ چھِ گژھان شےٚ شےٚ ساسَن ٲٹھ ہَتھ کَنہِ واپَس. ییٚلہِ اَپٲرۍ یِم کھوٗج یِم ژٔلۍ، بہٕ چھُس درٛامُت نٮ۪بَر، بہٕ چھُس یِمَن پَتہٕ دورُن، یہِ چھُ یِہُنٛد وَنُن، بہٕ چھُس یِمَن پَتہٕ دورُن. زوٗ کِنۍ چھِنہٕ مےٚ پوشان کینٛہہ، یِم چھِ دارا سِنٛگھ یِم، مگر یِم چھِنہٕ پوٗچھمٕتۍ مےٚ زوٗ کِنۍ کینٛہہ، یِم چھِ ژٔلۍمٕتۍ. ییٚمِس تہِ یہِ واقع گوٚو تٔمِس کیٛاہ تُہٕنٛز وٲنٛس حظ؟ تَمہِ ساتہٕ ٲس مےٚ کَم از کَم پنٛداہ شُہٲمِس ؤرۍ یَس منٛز.
پندہن ویرن داس بہ مثال یت بہ پائسی پکا آ شو رائے پندہ ویر پات کن گوس بہ تہ ونو اس چھ رہبر رود پتہ ایم پتہ از صبر روزمت تم پتہ کان تہ پتہ رودا کان رہبر بیٹھے نہ نہ جناب نہ نہ تمس وغیر نہ مثال کا آکو از صبر چھ کن حیات چھ ونگن از صبر تب تمام اگر اس یت مز گز گزا حیاتی مز مثالن یم نہ چھ نہ مہران کی یمسا تبغ داغ مقبول دوب مہر کیا مقبول مہر مہر زندہ سو شاہ مہن تتہ گئی گندے اومتی محمدی بنی سہ درو مو بخشا مو بخشا بند کر سہ بندگی کمیک سی تاو یمسا بندگی کر سہ ہیکہ مرت پتہ یہ مغرب تت کیا مہر کیا مقبول یمسا بہ احمد صاحب بڑب احمد صاحب سس کس گو تبغ داغ مقبول یہ تمو سر کورمت اس ہیکوا سلم تمام کر سر مے ون حظ مقبول صٲب تُہُنٛد خاندان اوسا کانٛہہ شٲعرس سۭتۍ وابستہٕ نہ اسہِ منٛز اوس مِثال کانٛہہ آ مےٚ اوس جنت گاو مول سُہ اوس گاسَس سۭتۍ کران وَندَس اوس کران ہوٚکِس گاسَس سۭتۍ رٮ۪تہٕ کالہِ اوس کٕنان نیوٗل گاسہٕ تٔمۍ سُنٛد گا اوس کار مِثال کیٚنٛہہ آ بوے اوس مےٚ پَتہٕ سُہ اوس یہِ زیُن پھہلاوان اَتھ مےٚ اوس نِوان سۭتۍ میٛانہِ بہٕ اوسُس سُہ پوشان کیٚنٛہہ میٛانہِ اَتھ تَبرِ کھَنجہِ اوس سُہ کَڑان کَش سَڑکہِ پٮ۪ٹھ پَتہٕ اوسُس بہٕ یِوان بیٚیہِ تٔمِس سۭتۍ دَب رَٹان سُہ اوس اَجیلۍ پَہَن طاقت پَہَن تٔمِس اوس کھٮ۪وان فِکرِ کیٚنٛہہ مگر بہٕ اوسُس دَپان یہِ چھُ بوے بہٕ اوسُس رَٹان بیٚیہِ دَب اَپٲرۍ کِنۍ تَتھ اَتھ منٛز مگر نظر کٔمۍ سٕنٛز ٲس سُہ تاپہٕ توٚمُل کَرو نہٕ بہٕ بٲیِس مِثالَن کیٚنٛہہ اَتھ منٛز بیٚیہِ وَنَس مگر ژٕ کَڑے کَش مگر مےٚ ٲس ہاکَل گٲمٕژ سُلطانہِ عٲرفہِ سٕنٛز ہاکَل جلوٕ وٕچھان گژھِ جلوٲیی دیٖدا سُہ چھُم تاپان ژۄپٲری تَتھ چھُنہٕ چھَت کُنہِ تٔمۍ جلوَن نیوٗنَس بہٕ سوپَر جِناب عزِ صٲب نِش بَنووُم نہٕ رَہبَر سُہ تَتہِ پھِرَن کِتابہٕ سُہ ساتھ یہِ ساتھ دود گاس پانَس آسہِ سورُے مِثالَن تَمَن تَمام اَتارتی یِتھ کٔنۍ یِوان بیٚیہِ یۄس کَتھ وَنٲم لُکَن ٲس باسان یہِ چھےٚ برابر صحیح تَتھ کوٚرُکھ نہٕ وٕنکٮ۪س دَمَس تان کُن ییٚمہِ ساتہٕ شالبَگَس منٛز ووت ییٚتہِ لوٚگ گٮ۪وَن وٲلۍ آے یور اَتہِ کھول خانجے صٲب تَمام گٔے شہرٕ گام سُہ چھِ ییٚتہِ تَمامَن پَتہ تَمہِ ساتہٕ جِناب ٲس أسۍ جاے بَنٲوِتھ کیٚنٛہہ تَمہِ ساتہٕ ٲسۍ أسۍ لَٹھٮ۪ن منٛز پنٛنہِ غُربت موٗجوٗب مگر تَمہِ ساتہٕ تہِ ٲسۍ چَلان وازوان اوس چَلان گۄڈنٮ۪تھ ٲس بیٚنہِ زٕ دِوان بَتہٕ میون چاے دام یِمَن کیٛاہ دٔسیا بوٗزا اَتٮ۪تھ لُکَن کَہوٕ دام چاے دام دِوان تَتھ آ پَتہٕ تَمہِ پَتہٕ ٲسٕم کوٗر گٔے بالینٛگ تہٕ ٲس دِوان سُہ تَمہِ پَتہٕ پیوٚو ییٚمہِ ساتہٕ ہُرٲو وُرٲو اَتھ خۄدایَن برکت کہٕ تَمہِ پَتہٕ پیوٚو اَنُن وازٕ تَمہِ پَتہٕ وٕنکٮ۪س مےٚ شہرٕ گام نِوان وازٕ اَپٲرۍ کِنۍ مگر پونٛسہٕ نہٕ رَٹان کیٚنٛہہ پانَس مقبول صٲب تۄہہِ چھا کانٛہہ دۄہ اَمہِ خٲطرٕ خاص پَنٕنۍ یِم مٔریٖد چھِ یار دوس یِمَن خٲطرٕ خاص نہ مےٚ چھُ ہر دۄہ کانٛہہ یِتھ کٔنۍ وٕچھان اَپٲرۍ کِنۍ بہٕ چھُس آتھوارِ دۄہ چھُس بہٕ وٕنکٮ۪س 4 بجے پَتھ کُن بَٹوارِ دۄہ چھِ مےٚ نِوان اور گٮ۪وَن بوزِ یِتھ کٔنۍ اَتھ منٛز تَتھ نٮ۪صفہٕ دۄہ تور نٮ۪صفہٕ دۄہ تھاوان پَتہٕ مِثالٕے ییٚتہِ کیٛاہ دۄہ اَمہِ وَرٲے ہَفتہٕ کِس ہَفتَس تہِ یِوان ییٚمہِ ساتہٕ مقبول صٲبَس وٕچھان اَپٲرۍ کِنۍ یِوان مگر مقبول صٲب چھُنہٕ راس لَگان کیٚنٛہہ مقبول صٲب چھُ اللہ تعالیٰ ہَن بَنومُت یٲگی گُر سُلطانہِ عٲرفہِ سٕنٛز برکت بوٗزا دوٚپ تَتہِ تہِ چھی کَنَکشَس یورٕنۍ وَتہِ وٲژ کُنہِ جایہِ چھِ آسان نِیہِ ناٹھی کَس کا ییٚتہِ چھِ ہٮ۪وان برابر رۄپیہِ اَپٲرۍ کِنۍ تَتھ مےٚ جِناب ٹٮ۪کٕس معاف جِنیاتَس تام کَتھ جِنیاتَس تام یِمَن نہٕ 30 وٕہٕرۍ 30 وٕہٕرۍ درٛاو جِن تِم أنِکھ مےٚ نِش تِمَن پیوٚو نہٕ سُہ دۄہ ہسا ما دیُن ییٚتہِ کیٚنٛہہ نہ نہ تِم کٔر اللہ تعالیٰ بٔری مےٚ ووٚن حظ یہِ مقبول صٲب عام طور لُکھ چھِ یِوان أڑۍ چھِ ڈِفرَنٛٹ لُکھ چھِ یِوان أڑۍ چھِ یِوان یا تٲویٖزو موٗجوٗب أڑۍ چھِ یِوان رہبر ژھانٛڈنہٕ خٲطرٕ زیادٕ تَر کٕم یِوان تۄہہِ نِش حظ یَس حاجت آسہِ نہ یِم تِم چھِنہٕ دَران یِم اَسہِ قٲبِل تہِ ٲسۍ جِناب تِم چھِنہٕ یہِ لوڈ ژالان مِثالَن کیٚنٛہہ یا مےٚ چھُنہٕ یہِ کانٛہہ کَرُن کیٚنٛہہ مےٚ نِش یُس تہِ واتہِ ییٚمہِ قٕسمٕچ کَتھ واتہِ یُس تہِ درویش یی بہٕ ہٮ۪کہٕ جواب دِتھ پنٛنہِ اِنٛگلہٕ مےٚ کیٛاہ آسہِ یہِ پَتہ آسٮ۪م تہِ تِم وَنَس یہِ نہٕ پَتہ آسٮ۪م شروٗع کَرنہٕ مِثالَن اَتھ منٛز کیٚنٛہہ اگر أسۍ تعلیٖم ہِنٛز کَتھ کَرو تُہٕنٛز تعلیٖم کۭژاہ چھِ روٗزمٕژ حظ تعلیٖم چھَنہٕ مےٚ چھُنہٕ پوٚرمُتُے مےٚ چھِ أسۍ چھِ لیکھان لیکھان چھِ کٔمۍ سۭتۍ آز قۄدرَتٕے سُلطانہِ عٲرفہِ سٕنٛدۍ برکت یہِ سو یہِ لیکھان اگر چھُ جِناب یہِ پَران کُس چھُ تہٕ لیکھان کُس چھُ مِثالَن یَتھ منٛز تَتھ سا کَر ژٕ پَر یہِ آواز تور آے غٲبۍ غٲب اَنَے میٖم جانَے نَے گَٹہِ منٛز گاش أکِس چھُنہ لیکھِتھ مطلب یہِ لیکھان کُس یہِ کٔمِس شٲعرَس یہِ کٔمۍ سُنٛد طاقت چھُ مِثالَن پانَے دَپہِ بہٕ چھُس لیکھان تہٕ یہِ کیٚنٛہہ
بہ جناب رب سن امانت اس بہ جسم جان ہیت مے چھا تم سن ور کان پن طاقت مغل سے پریتھ کن جائے چلے کہ دنیا میں آتش اک وقت نیر یہ کل نفس سن ضائع تلو دنیا پریت کن انسان نیر اک وقت نیر لمز تہد اولاد ات اولاد میں پک مون مانان مگر یت سی چھن مشابت مثال کی تم دت نہ ہیکن یہ پکن کی تہد کھانا مریض اصل کر مے چور باری گاڑ یت آسان مثال یت من مگر یت انگلس سی مے یہ دپان امی موجود یہ مثال اس گوس یت مطلب وا و ناو کت ون ترا یم سات زنگ کس مضبوط آہ یہ کھار ثالنس پہ جناب تم یم سن دہ کلو تک پکن بہ کم کس نا آب رہا مغل مریدی مغل صاحب ٹائم کم سان ناظرین بوتن یہ تو نیرا نیرا مدر پہن پسند آسے مے جناب سی پسند پسند ون تہ دل رضائی موجود صبح شام بہ گوس دیوان یارس پت سرت رحبر برت صبح شام بہ گوس دیوان یارس پت وچم فرشو عرش تابان بہ گوس دیوان یارس پت سرت ابتدا تا انتہا وچم شہنشاہ نش پانس سرت ابتدا تا انتہا وچم شہنشاہ نش پانس سرت اللہ لوگس دردام بہ گوس دیوان یارس پت پانچ نماز پیرم اللہ سرت محمد رسول اللہ پانچ وقت نماز پیرم اللہ سرت محمد رسول اللہ منے بوزم سلسلہ قرآن بہ گوس دیوان یارس پت کرم سجدہ مے پن پانس الف لام میم علم چھم تس کرم سجدہ مے پن پانس الف لام میم علم چھم تس ناد لائے حضرت سلطانس کرم اتھ روت مے نوت وانس تھزِ ہیر چانہ بسے کھسان بہ گوس دیوان یارس پت سرا سدا تہن سرا شکریہ تتو پن قیمتی وقت مقبول صاحب سرا سدا تہن شکریہ ناظرین سید مہان مقبول کھانڈی صاحب عرف مہان مقبول تبردار ناظرین یمن لکچار پانے پہ گوت شاعری ست وابستہ یہند رہبر یہند ون مطلب گڑ محبوب عالم تم پہ عز صب روزم نم سوپر روزان ناظرین دی اجازت بہت تہد میزبان ڈار محمد رفی کیمرہ مین ارشا رضوان ست خدا حافظ